السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ راتھ سانہِ کٔشیٖرِ منٛز اوس اکھ نفر، ییٚمِس بِچارس گرٕ اوس سورُے پھُٹمُت، گرس منٛز اوسُس نہٕ کِہیٖنۍ روٗدمُت بقایت، اور بیٚیہِ آسس ستھ کورِ اور بیٚیہِ ٲسٕس خانٛدارِنۍ۔ تٕہٕنٛز خانٛدارِنۍ کِتھ پٲٹھۍ ٲس ودان، سُہ کِتھ پٲٹھۍ اوس ودان، تٕہٕنٛدۍ بچہِ کِتھ پٲٹھۍ ٲسۍ ودان۔ شاہد عمران گوٚو تور اور تٔمۍ بنوو تِمن ویٖڈیو۔ آز دِژ شاہد عمرانن تِمن چَک اور سُہ بنایہِ انشاءاللہ الرحمن پگاہ عیٖد اصل پٲٹھۍ۔ گۄڈٕ وٕچھِو تُہۍ پرٛون ویٖڈیو، تِم کِتھ پٲٹھۍ چھِ ودان، پتہٕ ہاوٕ بہٕ تۄہہِ شاہد عمرانن کِتھ پٲٹھۍ دِژ تٔمِس چَک۔ اگر نہٕ تۄہہِ وُنیُک تام سٲنۍ چینل کوٚروٕ سبسکرایب، یہِ کٔرۍزیو مہربٲنی کٔرِتھ سبسکرایب۔ بیٚیہِ وٕچھزیو ویٖڈیو سورُے فُل، اَمہِ سۭتۍ یِیو کینٛہہ سمجھ۔ ہاں؟ ؤنِو کیٛاہ مسلہٕ کیٛاہ چھُ؟ ؤنِو، ؤنِو، ؤنِو مےٚ، ؤنِو مےٚ، ؤنِو مےٚ۔ بہٕ چھُسو نا تۄہہِ اولاد؟ بہٕ چھُسو نا اولاد تۄہہِ؟ تُہۍ ؤنِو مےٚ، بہٕ کٕہٕنٛدِ خٲطرٕ آس؟ ہاں؟ تُہۍ کیٛازِ حظ چھِو وَنان تیز؟ تیز؟ ہاں؟ وَنان کیٛاہ چھِو؟ تیز؟ مےٚ چھِ بٔچی ستھ، گُزارا چھُنہٕ کِہیٖنۍ۔ ژٕ پَتہٕ تھاوان سایڈَس أمِس گٔنٛڈِتھ، تہٕ پَتہٕ دِوان سٲری بَچَن۔ تہٕ سُہ ویٖڈیو یَتھ منٛز چَک دِژنَس۔ اور آپ سب کا تحفہ میں دینے جا رہا ہوں محمد اسد اللہ صاحب کی سات بیٹیوں کے لیے ہم نے رکھا ہے چیک۔ آپ خود دیکھ سکتے ہیں، آپ کو بہت بہت مبارک ہو۔ 2 لاکھ روپے کی چیک ہم نے رکھی ہے محمد اسد اللہ صاحب کے لیے، آپ کو بہت بہت مبارک ہو۔ رٔٹِو، رٔٹِو۔ کوٗتاہ چھُ یہِ؟ 2 لَچھ حظ۔ ہاں؟ 2 لَچھ حظ۔ 2 لَچھ چھا؟ اَہَن حظ۔ پٔرِو، وارٕ پٔرِو۔ کوٗتاہ چھُ؟ اَہَن حظ، 2 لَچھ۔ پَرُن چھُوا تَگان؟ پَرُن چھُوا تَگان؟ نہ حظ، سَمجھ یِوان حظ۔ کوٗتاہ چھُ؟ ہاں؟ خۄداے تھٲینو سلامت۔ سوٗنٛچمُت اوسوا زندگی منٛز زانٛہہ یِتھ کٔنۍ؟ شاہد عمرانن کرنو اکھ غریب عیٖد۔ شاہد عمرانس چھُس بہٕ سلیوٹ کران۔ چلو دوستو، کمنٹ سیکشنس منٛز ؤنۍزیو ضروٗر شاہد عمرانس متعلق کیٛاہ چھِو تُہۍ ونان۔ باقٕے اللہ حافظ۔